ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پتھ کُن ٲسۍ أسۍ پلاسٹک سبقٕچ مشق کران تہٕ اَمِکۍ ژور سوال کرے اَسہِ مُکمل۔ تہٕ آز پکو أسۍ برٛونٛہہ کُن تہٕ کرو پوٗنٛژِم سوالہٕ۔ پوٗنٛژِم سوالہٕ چھُ، یِمن جملن منٛز چھِ محمد اشرف تہٕ شُرۍ ناوٕتۍ۔ تُہۍ ژٲرِو یِمو منٛزٕ اِشارٕ ناوٕتۍ۔ تہٕ بۄنہٕ کَنہِ چھِ اَسہِ یِم کینٛہہ جملہٕ۔ یِمن جملن منٛز چھُ گۄڈٕنٮ۪تھ أمۍ شروٗعات کٔرمٕژ، محمد اشرف چھُ گِنٛدان۔ مگر یُس یہِ محمد اشرف چھُ، یہِ چھُ ناو کٲنٛسہِ شخصہٕ سُنٛد۔ تہٕ گوٚو، یہِ گوٚو ناوُت۔ تہٕ وۄنۍ أمۍ سٕنٛدِ بدلہٕ اگر أسۍ کانٛہہ لفظ استعمال کرو، تَتھ چھِ وَنان اِشارٕ ناوُت۔ مثال وَنو بہٕ تۄہہِ یِتھ پٲٹھۍ کہِ ییٚلہِ أسۍ کینٛہہ جملہٕ لیکھان چھِ، پَتہٕ چھِ تَتھ منٛز کٲنٛسہِ شخصہٕ سُنٛد ناو یِوان تہٕ أسۍ چھِنہٕ سُہ بار بار دۄہراوان کینٛہہ۔ تَمہِ ناوٕ بدلہٕ چھِ أسۍ بدل کانٛہہ لفظ استعمال کران تہٕ سُہ لفظ یُس أسۍ ناوتہِ بدلہٕ استعمال کران چھِ، تَتھ چھِ وَنان اِشارٕ ناوُت۔ یِتھ وٕچھِو تُہۍ یَتھ، یُس یہِ اَسہِ ییٚتہِ نَسٕے دِتھ چھُ، محمد اشرف چھُ گِنٛدان۔ اَمہِ پَتہٕ چھُ سُہ واتہِ وُنۍ۔ جواب یُس اَمیُک چھُ اِشارٕ، اَتھ منٛز اِشارٕ ناوُت چھُ، سُہ چھُ سُہ، یعنی سُہ مطلب گوٚو محمد اشرف۔ تٔمِس چھُ ماتامال گژھُن، یعنی یہِ لفظ تٔمِس، یعنی تٔمِس کٔمِس؟ محمد اشرفس۔ یعنی أسۍ چھِ کَمہِ بدلہٕ؟ ناوتہِ بدلہٕ کران کانٛہہ لفظ استعمال، تہٕ سُہ لفظ چھُ، تَتھ چھِ أسۍ وَنان، سُہ ہسا گوٚو اِشارٕ ناوُت۔ یعنی وۄنۍ چھُ ییٚتہِ محمد اشرف، اَمہِ بدلہٕ کوٚر اَسہِ سُہ استعمال، بیٚیہِ کوٚر تٔمِس استعمال۔ تہٕ گوٚو یِم زٕ، سُہ تہٕ تٔمِس، یِم بنے اِشارٕ ناوٕتۍ۔ أسۍ پَکو پَتہٕ برونٛٹھ، وٕچھو بیٛاکھ جملہٕ۔ اَتہِ چھُ پَتہٕ شُرۍ چھِ گِنٛدان۔ اَتھ منٛز چھُ شُرۍ یُس چھُ، یہِ چھُ ناوُت۔ تہٕ جناب محترم، اَمہِ بدلہٕ پَتہٕ ووٚن اَسہِ تِم واتَن وُنۍ۔ اَمے شُرۍ بدلہٕ چھُ تِم لفظ کوٚرمُت استعمال۔ گوٚو یہِ تِم کیٛاہ چھُ؟ یہِ چھُ اِشارٕ ناوُت۔ تِمَن چھُ ماتامال گژھُن، یعنی تِمَن کٕمَن؟ شُرٮ۪ن۔ یعنی شُرۍ لفظہٕ بدلہٕ کوٚر اَسہِ تِم استعمال یا تِمَن استعمال۔ تہٕ یہِ بنیو، یِم بنے تِم تہٕ تِمَن بنیو اِشارٕ ناوٕتۍ۔ تہٕ أسۍ پَکو اَتہِ وۄنۍ برونٛٹھ پَہَن۔ پَکو کَرو پَتہٕ شیٚیِم سوالہٕ۔ مِثالہٕ وٕچھِتھ بٔرِو خٲلی جایہِ۔ اَتہِ چھِ اَسہِ مِثالہٕ دِتھ۔ یِمو مِثالہٕ یِتھ پٲٹھۍ چھِ، یِتھَے پٲٹھۍ چھِ اَسہِ بَناوٕنۍ۔ یِم باقٕے پَتہٕ لفظ چھِ، تِمَن خٲلی جایہِ چھِ، تِم چھِ اَسہِ پوٗرٕ کَرنہِ۔ مِثال، لِفافہٕ، لِفافَن، لٔڑکہٕ، لٔڑکَن، ٹھیلہٕ، ٹھیلَن، جنٛگل، جنٛگلَن۔ اَمہِ پَتہٕ پَکو أسۍ برٛونٛہہ، یِمو اَسہِ لفظ دِتھ چھِ اَتہِ، یِم کِتھ پٲٹھۍ بَناووکھ أسۍ؟ مِثال، دانٛد، دانٛدَن، کۄلہٕ، کۄلَن، شُرۍ، شُرٮ۪ن، تارٕ، تارَن، بانہٕ، بانَن، کِتابہٕ، کِتابَن، گُرۍ، گُرٮ۪ن، اَتھٕ، اَتھَن۔ تہٕ یِم ٲسۍ اَسہِ، مٲنۍ تو تُہۍ، یِم لفظ یِم اَسہِ اَتہِ ٲسۍ، تِم کٔرۍ اَسہِ پنٛنہِ حِسابہٕ، یِتھ پٲٹھۍ پٮ۪ٹھ کَنۍ اَسہِ طریٖقہٕ اوسُکھ ہوومُت مِثالہِ منٛز، تِتھَے پٲٹھۍ بَنوو اَسہِ تہِ۔ مِثال، دانٛد، دانٛدَن، کۄلہٕ، کۄلَن، شُرۍ، شُرٮ۪ن، تارٕ، تارَن، بانہٕ، بانَن، کِتابہٕ، کِتابَن، گُر، گُرٮ۪ن، اَتھٕ، اَتھَن۔ تہٕ وۄنۍ پَکو أسۍ برونٛٹھ کُن تہٕ پَکو کَرو سٔتِم سوالہٕ۔ یِمَن مُتعلِق لیٖکھِو 10 10 جُملہٕ۔ یعنی اَسہِ یِم چھِ اَتہِ عنوان دِتھ، یِمَن مُتعلِق چھِ اَسہِ لیکھٕنۍ کیٛاہ؟ 10 10 جُملہٕ۔ گۄڈٕنیُک چھُ پالیٖتھیٖن لِفافہٕ تہٕ دوٚیُم چھُ پلاسٹک چیٖزَن ہٕنٛدۍ فٲیدٕ تہٕ نۄقصان۔ وۄنۍ لیکھو أسۍ یِم پالیٖتھیٖن لِفافَن مُتعلِق 10 جُملہٕ۔ گۄڈٕنیُک چھُ، پالیٖتھیٖن لِفافَن ہُنٛد استعمال چھُ آز کل عام۔ یِمَن پالیٖتھیٖن لِفافَن چھِ عام لوٗکھ موم جامہٕ ٹھیلہٕ وَنان۔ ترٛیٚیِم جُملہٕ چھُ، أسۍ چھِ بازرٕ چیٖز مٔلۍ ہٮ۪وان تہٕ پالیٖتھیٖن لِفافَن منٛز گَرٕ واتناوان۔ ژوٗرِم چھُس، یِم چھِ لۄتہٕ وٲے تہٕ سرٛوگۍ آسان۔ پوٗنٛژِم، سُہ کُس دُکان چھُ ییٚتہِ نہٕ یِمہٕ نظرِ گژھان چھِ؟ پتہٕ چھُ شیٚیِم، یِم چھِ رنٛگہٕ رنٛگہٕ کامٮ۪ن منٛز یِوان ورتاونہٕ۔ یِم چھِ فٲیدٕ منٛد تہِ تہٕ نۄقصان دہ تہِ۔ ٲٹھِم چھُس، یِم چھِنہٕ زٔمیٖنَس منٛز گلان، ہۄژان تہٕ میٚژِ سۭتۍ شرٛپان۔ نٔیِم، یِم چھِ زالنہٕ وِزِ زہریٖلہٕ دٕہ پٲدٕ کران۔ دوٚیِم گوٚس، یِم چھِ کۄلَن منٛز جمع گٔژھِتھ آبَس ٹھوٚر کران۔ کٔہِم جملہٕ چھُ، یِم چھِ پٲداوار دِنہٕ وٲلِس زٔمیٖنَس بےٚ بوٗ بناوان۔ تہٕ یِم ٲسۍ جملہٕ، اَتھ ٲسۍ اَسہِ 10 لیکھٕنۍ تہٕ اَسہِ لیکھۍ 11۔ تہٕ اَتھ چھُنہٕ پرواے کینٛہہ، أسۍ ہٮ۪کو 15 تہِ لیکھِتھ۔ تہٕ وۄنۍ پَکو أسۍ برٛونٛٹھ کُن۔ اَمہِ پَتہٕ چھُ دوٚیِم، اَتھ لیکھو أسۍ جواب۔ پلاسٹِکَس بنیمٕتۍ چیٖز چھِ خۄش یِوٕنۍ، صاف تہٕ سرٛوگۍ آسان۔ دوٚیِم جملہٕ، یِم چھِ لۄتہٕ وٲے تہِ تہٕ پایدار تہِ۔ ترٛیٚیِم جملہٕ، یِم چیٖز چھِ باقٕے قۄدرٔتی وسیٖلن پٮ۪ٹھ دباو کم کران۔ ژوٗرِم، یِم چیٖز ہٮ۪کوکھ دُبارٕ استعمال کٔرِتھ۔ پوٗنٛژِم، یِم چیٖز چھِ دۄہ کھۄتہٕ دۄہ کُل عالمہٕ خٲطرٕ پریشٲنی پٲدٕ کران، یعنی پلاسٹِکٕکۍ چیٖز، تِکیازِ یِم چھِنہٕ زٔمیٖنَس منٛز گلان، ہۄژان تہٕ میٚژِ سۭتۍ شرٛپان۔ شیٚیِم جملہٕ چھُ، یِم ییٚلہِ دَزن، تیٚلہِ چھِ زہریٖلہٕ دٕہ پٲدٕ کران۔ یِم چھِ پٲداوار دِنہٕ وٲلِس زٔمیٖنَس بےٚ بوٗ بناوان۔ یِم چھِ کۄلَن منٛز جمع گٔژھِتھ آبَس ٹھوٚر کران، ییٚتہِ مَچھِ تہٕ مٔہۍ پٲدٕ گژھان چھِ، یِم بٮ۪مارِ پھٔہلاوان چھِ۔ نٔیِم جملہٕ چھُ، یِم چیٖز اگر اَکہِ طرفہٕ فٲیدٕ منٛد چھِ، دوٚیمہِ طرفہٕ چھِ واریاہ نۄقصان دہ۔ دوٚیِم، اَسہِ پَزِ یِمَن چیٖزَن ہُنٛد ورتاو کم کَرُن۔ تہٕ یِم ٲسۍ یَتھ مُتعلِق وۄنۍ 10 جملہٕ۔ پَتہٕ چھِ اَسہِ بیٛاکھ اَتھ منٛز، ٲٹھِم، پَنُن اوٚنٛد پوٚک صاف تھاونہٕ خٲطرٕ کیٛاہ کیٛاہ پَزِ اَسہِ کَرُن؟ اِشارٕ چھِ اَتہِ دِتھ، اَسہِ پَزَن نہٕ سڑکَن تہٕ کوچَن منٛز ژھوٚٹ دٲرِتھ دیُن۔ موم جامہٕ لِفافہٕ پَزَن نہٕ استعمال کَرٕنۍ۔ تہٕ وۄنۍ لیکھو أسۍ، اَسہِ کیٛاہ چھُ کَرُن پَنُن اوٚنٛد پوٚک صاف تھاونہٕ خٲطرٕ۔ جواب چھُ، پَنُن اوٚنٛد پوٚک صاف تھاونہٕ خٲطرٕ پَزَن اَسہِ یِم قدم تُلٕنۍ۔ أکِم، گَرو منٛز نیرَن وول ژھۄٹھ پَزِ نہٕ اَسہِ سڑکَن تہٕ کوچَن منٛز دٲرِتھ دیُن۔ دوٚیِم، گَرو منٛز نیرَن وول گنٛدٕ آب پَزِ نہٕ کۄلَن منٛز یا وَتَن پٮ۪ٹھ دٲرِتھ دیُن۔ ترٛیٚیِم، گَرَن منٛز پَزَن اَسہِ نَیہِ قٕسمٕکۍ بیت الخلا استعمال کَرٕنۍ۔ ژوٗرِم، موم جامہٕ لِفافہٕ پَزَن نہٕ استعمال کَرٕنۍ۔ پوٗنٛژِم، موم جامہٕ لِفافہٕ پَزَن نہٕ زالٕنۍ، تِکیٛازِ یِمو منٛز نیرَن وول دٕہ چھُ ہوہَس آلوٗدٕ کران۔ تہٕ شیٚیِم، پَنُن اوٚنٛد پوٚک صاف تھاونہٕ خٲطرٕ پَزَن زیادٕ زیادٕ کُلۍ لاگٕنۍ۔ سٔتِم، گَرَن أنٛدۍ پٔکھۍ نالہِ تہٕ دوٚب پَزَن صاف تھاوٕنۍ۔ تہٕ یہِ اوس اَتھ مُتعلِق کہِ اوٚنٛد پوٚک کِتھ پٲٹھۍ پَزِ اَسہِ صاف تھاوُن، اَسہِ کیٛاہ پَزِ کَرُن۔ تہٕ اَتھ سۭتۍ گوٚو یہِ اَسہِ مُکمل یہِ سبق۔ تہٕ اِنشاء اللہ آیِندٕ پَرو أسۍ نوٚو سبق، توٚتام دِیِو اِجازت، خدا حافظ۔